سوال چھُ، کیٛاہ پرٛٮ۪تھ کانٛہہ مرد چھا ظالم تہٕ پرٛٮ۪تھ کانٛہہ خاتوٗن چھا مظلوٗم؟ اتھ منٛز وُچھٕے نہٕ فیمنسٹو۔ تِم بنے أنۍ پتہٕ خاتوٗنہِ ہٕنٛدٮ۪ن حقوٗقن ہٕنٛدِ خٲطرٕ نہٕ کینٛہہ، خاتوٗنہِ ہٕنٛدِس عبادتس منٛز۔ پتہٕ ییٚلہِ وراثتُک ربن ذِکِر کوٚر، فرمووُن، "للذکر مثل حظ الانثیین"۔ نیٚچوِس دِیِو حصہٕ، کوٗتاہ دِیُس؟ ڈبل۔ کمہِ کھۄتہٕ؟ یہِ تۄہہِ کورِ دیُتمُت چھُو۔ گوٚو گۄڈٕ دیٖزیو کس؟ گوٚو امیُک مطلب کورِ اگر زیٖرو دیُت، کٔرۍتو ضربِ زٕ، تی دیٖزیو نیٚچوِس تیٚلہِ۔ توے چھُ اتھ فیمنسٹ موٗمنٹس یتھ زمانس منٛز اہلِ علم اصل ناو دِوان، یہِ گٔے زنانہٕ پرستی ہٕنٛز تحریٖک، زن پرستی ہٕنٛز تحریٖک۔ قرآنِ مجیدس پٮ۪ٹھ یتھ زمانس منٛز پروپیگنڈا کرنہٕ یِوان چھُ، سُہ چھُ یِوان یہِ اکھ پروپیگنڈا تہِ کرنہٕ، واریاہن پروپیگنڈاہن منٛز، اکوے چھُنہٕ کینٛہہ، کہِ یہِ کِتاب ہسا چھِ نعوذ باللہ مردن ہٕنٛز کِتاب۔ یہِ ہسا چھِ مردن ہٕنٛدِ خٲطرٕ۔ اتھ منٛز ہسا چھِ صرف مردن ہُنٛدُے تذکرٕ، اتھ منٛز ہسا چھِ مردن ہٕنٛدی حقوٗق، بلکہِ نعوذ باللہ خواتیٖنن ہُنٛد نسا چھُنہٕ، گۄڈٕ ونان چھِ اتہِ نسا چھُنہٕ کِہیٖنۍ۔ دوٚیِم ونان چھِ اگر کینٛہہ چھُ، سُہ ہسا چھِ تِہٕنٛز سبجُگیشن، یعنی تِم ہسا چھِ مظلوٗم، مجبوٗر، مقہوٗر، مغلوٗب بناونہٕ آمٕتۍ اتھ کِتابہِ منٛز، نعوذ باللہ۔ یہِ چھُ قرآنِ مجیدس خلاف خواتیٖنن ہٕنٛدِس بارس منٛز اکھ بوٚڑ بارٕ پروپیگنڈا۔ تۄہہِ گژھِ پتہ آسُن، یُس یہِ پروپیگنڈا چھُ، یہِ چھُنہٕ انفرٲدی کینٛہہ، یہِ چھُ نفر کران تہٕ بس۔ اتھ خٲطرٕ چھِ آرگنایزیشنز دُنیاہس منٛز۔ اگر أسۍ وٕچھو، شاید چھنہٕ مُسلمانن منٛز کانٛہہ آرگنایزیشن یۄس اسلامک فیمنزمس پٮ۪ٹھ کتھ کرِ ہا۔ یۄس یہِ آرگنایزیشن بہٕ کتھ تۄہہِ ونان چھُس یا موٗمنٹٕچ کتھ کرو، یتھ پتہٕ مُختٔلِف آرگنایزیشنن منٛز شکلہٕ چھےٚ، سُہ گوٚو فیمنسٹ موٗمنٹس یا فیمنزم یتھ ونان چھِ۔ ونان چھِ تِم تحریٖکِ نسواں، یعنی أسۍ ہسا چھِ مستوٗراتن خٲطرٕ حقوٗقن ہٕنٛزِ آبیٲری خٲطرٕ درٛامٕتۍ۔ یِمن ہسا چھِ سپدان زیادتی، أسۍ ہسا کرو یِمن یِہنٛدٮ۪ن حقوٗقن ہُنٛد تحفظ۔ مگر پکان پکان، بظاہر چھِ یہِ اصل کتھ، یہِ کتھ چھِ اصل۔ کٲنٛسہِ تہِ انسانس، حتیٰ کہِ اگر غیر مسلمس تہِ ظُلم آسہِ بے جا سپدان، بلا سبب سپدان، تتھ خٲطرٕ اگر کانٛہہ محنت گژھِ، اِوٕن اکھ موٗمنٹ تہِ بنہِ کہِ أمِس کیازِ چھُ یہِ ہنٛگ تہٕ منٛگ ستاونہٕ یِوان، سُہ چھُ ٹھیٖک۔ مُسلمان، اسلامُک قانوٗن چھُ الضرر یزال، یعنی بے جا تکلیف، ہنٛگ تہٕ منٛگ سختی یی زایل کرنہٕ۔ یہِ چھُ اسلٲمی قانوٗن اکھ، الضرر یزال۔ وۄنۍ ییٚلہِ ضرر آسہِ، تکلیف آسہِ أکِس خاتوٗنہِ، تٔمۍ سُنٛد کیازِ یی نہٕ دوٗر کرنہٕ؟ گوٚو، اتھ خٲطرٕ اگر کانٛہہ موٗمنٹ بنہِ، تحریٖکِ نسواں یتھ ونو، اصل کتھ چھےٚ۔ مگر مسلہٕ چھُ، یہِ تحریٖکِ نسواں ییٚلہِ برونٛٹھ پٔچ، یہِ کوٚت وٲژ؟ یہِ گٔے پکان پکان، أمۍ ووٚن شروٗعس منٛز، دوٚپُن کہِ أمِس خاتوٗنہِ پٮ۪ٹھ چھِ سپدان زیادتی، یہِ گٔژھ اَمہِ زیادتی نِش گژھٕنۍ محفوٗظ۔ بظاہر ٲس یہِ اکھ اصل کتھ، مگر دوٚیِم سبق یُس أمۍ تحریٖکن پوٚر، سُہ پوٚرُن یی، زنانہٕ ہسا چھِ وۄنۍ کرٕنۍ آزاد ظٲلمس نِش۔ ظٲلم کُس چھُ؟ مرد۔ بلا استثناء، کانٛہہ ایکسپشن ورٲے۔ یہِ ہسا چھُ مظلوٗم، مرد چھُ ظٲلم، یہِ چھِ مردٕ سٕنٛدیو ظٲلم پنجو منٛز کرٕنۍ آزاد۔ پٔچ اتنسن، وۄنۍ چھُ ییٚتنس گژھان سوال پٲدٕ۔ سوال چھُ، کیٛاہ پرٛٮ۪تھ کانٛہہ مرد چھا ظٲلم تہٕ پرٛٮ۪تھ کانٛہہ خاتوٗن چھا مظلوٗم؟ اتھ منٛز وُچھٕے نہٕ فیمنسٹو۔ تِم بنے أنۍ پتہٕ خاتوٗنہِ ہٕنٛدٮ۪ن حقوٗقن ہٕنٛدِ خٲطرٕ نہٕ کینٛہہ، خاتوٗنہِ ہٕنٛدِس عبادتس منٛز۔ توے چھُ اتھ فیمنسٹ موٗمنٹس یتھ زمانس منٛز اہلِ علم اصل ناو دِوان، یہِ گٔے زنانہٕ پرستی ہٕنٛز تحریٖک، زن پرستی ہٕنٛز تحریٖک۔ تۄہہِ باسہِ پزِ یہِ ویوٚٹھ لفظ، مگر تۄہہِ چھُ یہِ پتہ کہِ دُنیاہس منٛز چھِ واریاہ تِم قوم یِم خاتوٗنن ہٕنٛز دیوی بنٲوِتھ چھِ کران پوٗزا۔ اس لیے یہِ چھَنہٕ کانٛہہ نٔو کتھ کینٛہہ۔ حتیٰ کہِ اگر تُہۍ کٲشرٮ۪ن مُسلمان صوٗفی شاعرن ہٕنٛدِس کلامس منٛز وٕچھِو، رۄبس تِم کران تعریٖف، تِم چھِ تٔمِس اکھ، نعوذ باللہ ثم العیاذ باللہ، اکھ یہِ حظ حسیٖن و جمیٖل خاتوٗنہِ ہٕنٛزِ شکلہِ منٛز پیش کران۔ یہِ چھُ ہمیُک گندگی ہُنٛد اثر۔ تِکیازِ اَسہِ چھِ پَیی، یہِ چھُ گۄڈٕ یہِ حظ شِوِزم، پتہٕ چھُس دوٚیِم سٹیپ ریشیزم، پتہٕ چھُس ترٛیٚیِم سٹیپ صوٗفیزم۔ یِم چھِ اثرات برونٛٹھ برونٛٹھ پکان، یِم چھِ بلکہِ تَمہِ کی اولاد۔ تہٕ پکو برونٛٹھ کُن، یُس بہٕ عرض اوسُس تۄہہِ کران فیمنسٹ تحریٖک کِس سلسلس منٛز، یُس زن دوٚیِم سٹیپ اوس، سُہ اوس یہِ کہِ یہِ ہسا کرون آزاد، یتھ عرب ونان چھِ تحریر المرأة، لِبرٹی آف وومین، زنانہٕ کرون آزاد مردٕ سٕنٛدیو ظالم پنجو نِش۔ ترٛیٚیِمِس سٹیجس پٮ۪ٹھ کوٚر تِمو بیٛاکھ اکھ فلسفہ اکھ، سُہ گوٚو اِکویلٹی۔ زنانہٕ تہٕ مرد ہسا کروکھ برابر۔ یُس یہِ فلسفہٕ چھُ، یہِ چھُ عجیب و غریب فلسفہ اکھ۔ اتھ پٮ۪ٹھ گوٚژھ آسُن، چوٗنٛکہِ اکھ چیٖز اوسُس بہٕ یژھان تۄہہِ تامَتھ میسیج واتناوُن، الحمدللہ بوزن وٲلۍ تہِ چھِ آسان بیدار، تِم چھِ یِم چیٖز رٹان۔ اسہِ چھِ ضروٗرت ورکشاپن ہٕنٛز، مثلاً خاتوٗن ہٕنٛدِس بارس، خاتوٗن اور اسلام۔ اتھ چلہِ نہٕ اَڑِ گٲنٛٹہٕ کہِ تقریٖرٕ سۭتۍ کِہیٖنۍ، یتھ منٛز یہِ سورُے مضموٗن دۄہس پٮ۪ٹھ پوٗرٕ وٮ۪ژھناونہٕ یی۔ یہِ خاتوٗن چھےٚ کیٛاہ؟ یہِ کتہِ ٲس؟ یہِ کوٚت واتنٲو اسلامن؟ أمِس کیٛاہ دیُت اسلامن؟ أمِس کیٛاہ ترٛٲو ذمہٕ دٲری اسلامن؟ فیمنسٹ کیٛاہ ونان؟ پروپیگنڈا کیٛاہ چلان؟ تہٕ سُہ چھُ اکھ بوٚڑ بارٕ ورکشاپ اکھ، ییٚمِچ ضروٗرت چھِ۔ تاکہِ امیُک مطلب کیٛاہ چھُ، آوُٹ کم کیٛاہ آسہِ امیُک؟ آوُٹ کم آسہِ جوان بچن تہٕ بچین یہِ سمجھاوُن، بلکہِ بہٕ کرٕ عرض، یہِ کٲڑۍ سیوٚد تھاوٕنۍ۔ یُس تۄہہِ یہِ دٔچھُن کھووُر یہِ فلسفہٕ چھُ پرنہٕ یِوان خاتوٗن ہٕنٛدٮ۪ن حقوٗقن ہٕنٛدِس بارس منٛز، یہِ چھُ تُہنٛدِ اِنوسٮ۪نسہِ ہُنٛد غلط فٲیدٕ یِوان تُلنہٕ۔ تُہۍ چھِو یِوان ڈیویٹ کرنہٕ راہِ راست پٮ۪ٹھ۔ تُہۍ وٕچھِو، تُہۍ گٔژھِو نیٹس پٮ۪ٹھ، بہٕ کرٕ ہا یتھ پٮ۪ٹھ یہِ عرض، یُس تہِ کانٛہہ نفر یتھ فلسفس منٛز وُنہِ آوُر چھُ، اِکویلٹی ہٕنٛدِس، زنان تہٕ مرد ہسا ٲسۍ برابر، نعوذ باللہ، ربن ہسا کٔر ثم العیاذ باللہ اکھ غلطی، تٔمۍ فرموو، "وللرجال علیہن درجہ"، کہِ مردس ہسا چھُ خاتوٗنہِ پٮ۪ٹھ اکھ درجہ۔ یہِ گوٚو تِہُنٛد نظریہ۔ أمِس وَنہٕ ہا بہٕ، ژٕ گژھ نیٹس پٮ۪ٹھ، ژٕ لیکھ ڈِفرنسز یا جینڈر ڈِفرنسز لیکھو، یا differences between male and female لیکھو، یا differences between man and women لیکھو۔ اَمہِ پتہٕ وٕچھِو تُہۍ دُنیاہُک یُس تہِ کانٛہہ ساینس چھُ، یُس تہِ کانٛہہ ساینس چھُ، تَتھ ساینسس منٛز وٕچھِو تُہۍ ایکسپرٹس لسٹ اکھ دِوان۔ سٲنِس ساینسس منٛز ہسا چھُ، مثلاً، اگر کانٛہہ چھُ فزیالجی ہُنٛد، سُہ چھُ تَمیُک شعبُک دِوان، کانٛہہ چھُ سایکالجی ہُنٛد، سُہ چھُ تَمیُک دِوان۔ پرٛٮ۪تھ کانٛہہ ماہر، کانٛہہ چھُ سوشالجی ہُنٛد دِوان، سُہ چھُ تَمیُک یہِ حظ لسٹ دِوان کہِ میٲنِس یَتھ علمس منٛز کیٛاہ چھِ مردن تہٕ خواتیٖنن درمیان فرق۔ میٲنِس یَتھ علمس منٛز کیٛاہ چھِ مردن تہٕ خواتیٖنن درمیان فرق؟ سُہ چھُ پرٛٮ۪تھ کانٛہہ دُنیاہُک ماہر ساینٹسٹ چھُ فرقن ہٕنٛز کتھ کران۔ وۄنۍ ییٚلہِ رۄبہٕ سٕنٛز کتھ واتہِ، رۄبس متعلق چھُ قرآنِ مجیدسٕے منٛز ییٚمۍ یہِ نظام دیُت، قرآن و سنت، مردن تہٕ خواتیٖنن، تُہۍ کِتھ پٲٹھۍ گُزٲرِو زندگی؟ رۄب کران پتہٕ اکھ سوال۔ رۄب کران سوال اکھ، فرماوان، "الا یعلم من خلق؟" اتھ سوالس سٔنزیو۔ مےٚ چھُ باسان میٲنۍ میسیج تہِ چھِ أتھۍ منٛز۔ بیٚیہِ یہِ کینٛژھا فیمنسٹ یعنی زن پرست چھِ ونان، تتھ پٮ۪ٹھ تہِ چھِ تمانچہِ تہِ أتھۍ منٛز۔ رۄب فرماوان، یعنی بہٕ کرٕ امِچ تھوڑا ییٚمہِ انداز وضاحت، اسہِ دیُت نظام زیدن، اسہِ دیُت نظام بکرن، اسہِ دیُت نظام یورپن، اسہِ دیُت نظام فیمنسٹو۔ مثال کے طور پر کُس نظام؟ جینڈر سسٹم یتھ أسۍ ونان چھِ، جنسی نظام، مرد تہٕ خاتوٗن، یِہُنٛد معاملہٕ کیٛاہ گژھِ آسُن، یِم کِتھ پٲٹھۍ گژھن پکٕنۍ۔ اسہِ دِتِکھ دُنیاہس منٛز واریاہ نظام، اکھ نظام دیُت اسہِ رۄبِ کایناتن۔ پتہٕ کران رۄب اکھ سوال۔ سُہ سوال چھُ أمِس مُسلمانس خٲطرٕ سٮ۪ٹھاہ، اگر أمِس ایٖمانٕچ تھوڑا رمق تہِ آسہِ موجوٗد۔ رۄب چھُس کران سوال۔ سوال کیٛاہ چھُ؟ فرمان، "الا یعلم من خلق؟" ییٚمۍ پٲدٕ کٔرۍ سُہ زانہِ نا؟ کانٛہہ تہِ چیٖز، مثال کے طور پر بہٕ اَنَن کانٛہہ نفر، بہٕ دِمہٕ تٔمِس ییٚمہِ مسجد ہُنٛد تعارُف، یہِ حظ چھِ یِتھ پٲٹھۍ، یہِ حظ چھِ یِتھ پٲٹھۍ۔ بہٕ ہٮ۪کا زیادٕ تعارُف دِتھ کِنہٕ ییٚتیُک سُہ نفر ہیٚکہِ دِتھ، ییٚمہِ سٕنٛدِس قیادتس منٛز، سپروِجنس منٛز یہِ مسجد بناونہٕ آسہِ آمٕژ؟ ییٚمۍ شخصن یہِ ڈیسک بنوو، سُہ ہیٚکیٛاہ اَمِچ زیادٕ صحیح وضاحت دِتھ کِنہٕ بہٕ دِمہٕ، یُس 10 منٹن یہِ استعمال چھُ کران؟ یِہوٚے کوٚر رۄبن سوال۔ سوال کوٚرُن، اکھ نظامہ دیُت تٔمۍ تۄہہِ کٔمۍ؟ خالقن۔ یہِ مرد تہِ پٲدٕ کوٚر، خاتوٗن تہِ پٲدٕ کٔر۔ وۄنۍ ؤنۍتو، تٔمۍ دیُت نظام، سُہ نظام آسہِ نا ٹھیٖک؟ الا یعلم من خلق۔ ییٚمۍ پٲدٕ کوٚر، تس چھُنا پتہٕے مےٚ کیٛاہ چھُ نظام دیُن؟ گوٚو، یُس انسان اتھ نظامس پٮ۪ٹھ چھُ آنچ سمجھان، سُہ سمجھن، سُہ چھُ رۄبہٕ سٕنٛدِس خالق آسنہٕ کِس اعتقادس منٛز خلل تھاوان۔ اس لیے یہِ چھُنہٕ آسان لۄکُٹ مۄکُٹ کانٛہہ غلطی کینٛہہ۔ أسۍ دَپو، أسۍ حظ چھِ سوشل سیٹ اپس منٛز یہِ غلطی کران، أسۍ چھِ بعضے اورُک یورُک، سُہ چھُنہٕ مسلہٕ کینٛہہ۔ یہِ چھُ واتان بعضے پتہٕ چٲنِس میٲنِس اعتقادس پٮ۪ٹھ۔ تہٕ اس لیے اللہ تعالیٰ ہن فرموو، "ہن لباس لکم وانتم لباس لہن۔" ترٛےٚ طریٖقہٕ کٔرۍ اسلامن خاتوٗنہِ ہٕنٛدِس بارس منٛز اختیار قرآنِ کریٖمن۔ نمبر 1، سۄ کٔڑٕن تِمو ظُلمہٕ زیادتیو منٛز یِمن منٛز سۄ ٲس۔ شخص اوس مران، یہِ پراپرٹی پتھ کُن ترٛایان، تتھ اندر اوس پننہِ خواتیٖن تہِ ترٛاوان۔ تٔمۍ سُنٛد مال تہِ گژھِ ہا تقسیٖم، تٔمۍ سٕنٛز کورِ تہِ گژھان تقسیٖم، خاندارِنۍ تہِ تقسیٖم، تٔمۍ سٕنٛز مزیٖد بیٚنہِ تہِ گژھان تقسیٖم۔ یہِ ہا وٲرِث، سُہ نِیہِ ہا تِمن حصس منٛز۔ کوٗر زینس پٮ۪ٹھ کیٛاہ اوس، سُہ چھُ تۄہہِ سارنٕے پتہ۔ تِمو ساروِیو منٛز من آل جاریتین۔ اگر جنت چھُو زینُن، بیٚیہِ سُہ جنت یتھ منٛز میٲنِس صحبتس منٛز ٲسِو، کورٮ۪ن کٔرِو رٕژ تربیت۔ اتھ حالس منٛز فرموو یہِ رسول اکرم صلی اللہ علیہ وسلم۔ دوٚیِم سٹیج کوٚر اسلامن، ہُمہِ زیادتی منٛز کٔڑِتھ دیُتُن یِمن وقار، عزت، شان، شوکت یُس تِمن شوٗبہِ ہا۔ سُہ چھُ حقوٗقن ہُنٛد فہرست اکھ طویل، یتھ نہٕ أسۍ وٕنکیٚنس ہٮ۪کو ٹچی کٔرِتھ، وضاحتٕچ چھنہٕ کتھٕے۔ ترٛیٚیِم کوٚر دیٖنِ اسلامن یہِ کہِ ییٚتنسن یہِ خاتوٗن شوٗبہِ ہا برونٛٹھ کڑٕنۍ، تتنس کٔڑٕن برونٛٹھ۔ بہٕ دِمہٕ تۄہہِ مثال اکھ برونٛٹھ کڑنٕچ، حالانکہ وراثتس منٛز چھِ أکِس خاتوٗنہِ نصف، مگر اگر أسۍ ییٚمہِ اعتبارٕ وٕچھو، تس چھُنہٕ ہُپٲرۍ زینُن فرضٕے، سُہ چھُ تٔمِس عام لفظن منٛز ونو بِہِتھ، تمہِ اعتبارٕ چھےٚ سۄ برونٛٹھ۔ بچس چھُ آسان مٲلِس ماجہِ سۭتۍ یہِ حظ گرس منٛز محنت و مشقت کرٕنۍ، بچی چھنہٕ یہِ واجب۔ پتہٕ ییٚلہِ وراثتُک رۄبن ذِکِر کوٚر، فرمووُن، "للذکر مثل حظ الانثیین"، نیٚچوِس دِیِو حصہٕ، کوٗتاہ دِیوس؟ ڈبل، کمہِ کھۄتہٕ؟ یہِ تۄہہِ کورِ دیُتمُت چھُو۔ گوٚو گۄڈٕ دیٖزیو کس؟ گوٚو امیُک مطلب کورِ اگر زیٖرو دیُت، کٔرۍتو ضربِ زٕ، تی دیٖزیو نیٚچوِس تیٚلہِ۔ گوٚو گۄڈٕ کوٚر رۄبن کورِ ہُنٛد حصٕچ کتھ۔ روٗد مسلہٕ موج۔ سورۃ لقمانس منٛز اللہ تعالیٰ فرماوان، "ووصینا الانسان بوالدیہ"۔ اَسہِ کٔر اِنسانس وصیت مٲلِس ماجہِ ہٕنٛدِس بارس منٛز۔ وۄنۍ گوٚو مول تہِ تہٕ موج تہِ۔ مگر اللہ تعالیٰ فرمان، "حملته امه وهنا على وهن"۔ أمِس تُہۍ وٕچھِو، مٲلِس ماجہِ ہُنٛد کیٛازِ ووٚن اَسہِ أمِس؟ تُہۍ وٕچھِو، أمِس موج چھِ أمِس تُلان ضعفن پٮ۪ٹھ ضعف ہٮ۪تھ۔ "وفصاله في عامين"، پتہٕ زانہِ سۄے 2 ؤرین أمِس بچس دۄد دیُن کیٛاہ گوٚو۔ وۄنۍ ووٚتھا کانٛہہ مٔہنِوا زانٛہہ، ییٚمۍ دوٚپ، "ہتا رۄبا، اگر ژےٚ ذِکِر کوٚرُتھ والدینن ہُنٛد، میون کیٛازِ ووٚنُتھ نہٕ پتہٕ؟ سُہ اوس کامہِ گوٚمُت، تٔمۍ اوٚن یہِ حظ أمِس شُرِس خٲطرٕ زیٖنِتھ۔" اس لیے چھُ اللہ تعالیٰ سُنٛد کہِ سُہ چھُ زیادٕ اہتمام کران ییٚلہِ والداتن یعنی ماجن ہُنٛد تذکر چھُ آسان۔ سُے چھُ سُہ مسلہٕ کہِ کس سۭتۍ کرو رُت سلوٗک؟ ماجہِ سۭتۍ۔ پتہٕ کس؟ ماجہِ۔ پتہٕ کس؟ ماجہِ۔ پتہٕ کس؟ مٲلِس۔ گوٚو اتٮ۪تھ پکنٲو برونٛٹھ اللہ تعالیٰ ہن یہِ خاتوٗن۔ یِہوٚے گوٚو الا یعلم من خلق، تِکیٛازِ سُہ شوٗبہِ ہا تٔمِس، تٔمِس دیُت تٔمۍ ییٚمۍ سۄ پٲدٕ کٔرمٕژ چھےٚ، ڈیوٹی تہِ چھَنس عطا کٔرمٕژ۔